فرماوان، اکھ چھکھ حکمت، بیٚیہِ ملگی، زٮ۪و بر خلقی دل حسدی۔ لالہٕ آرٕ گٲمِس کیٛاہ چھُ تقصیٖر؟ ملو کٔر وٲرانہٕ مُلکہِ کشمیٖر۔ مےٚ دِیِو پرنہٕ یہِ۔ کیٛاہ وَنان؟ دَپان، پِلو کوٚت؟ پرٛٮ۪تھ کانٛہہ مِمبرس پٮ۪ٹھ بیٚہن وول چھُنہٕ آسان سیٚزرٕ پزرٕ۔ جگموہنن کٔر نا بنگلہ دیشس منٛز 12 ؤرین امامت۔ بنگلہ دیشس منٛز کٔر جگموہنن 12 ؤرین امامت، بیٚیہِ آسس 17 پارٕ قرآنِ مجید حفظ۔ جگموہنن۔ سُہ تہِ کھوٚت ممبرس۔ تَمے چھُ سُہ وَنان، گاش کٔرِو پٲدٕ۔ مےٚ نالایکہٕ سٕنٛز بوٗزِو کَتھٕے یٲژ، پَتہٕ ٲسِو سَنان اَتھ کَتھِ۔ گۄڈٕ چھِ کَتھ، اَدٕ چھِ وَتھ۔ ییٚمِس نہٕ کَتھ۔ دوٚپُن، پِلو کوٚت ژھلس منٛز أسۍ گٔمٕتۍ گیٖر، ملو کوٚر وٲرانہٕ مُلکہِ کشمیٖر۔ ملسے کلمہٕ زانٛہہ دِلس سنہِ ہے، ملسے کلمہٕ زانٛہہ دِلس سنہِ ہے، حقارت بر زبان کر سُہ انہِ ہے۔ کس وٕچھِ ہا نِچہِ نظرِ؟ کس دی ہا کفرُک فتوا؟ کس دی ہا ارتدادُک فتوا؟ أزکِس خطیبس روٗز اکٕے کٲم، توڑنا، توڑنا، توڑنا۔ راتھ ووٚنمو حدیث، بدترین لُکو منٛز فرمو تاجدارن صلی اللہ علیہ وسلم، چھُ اکھ شخص سُہ یُس دۄن دوستن دی۔ ییٚتہِ بٹہٕ تہٕ مُسلمان ٲسۍ اِکوَٹہٕ آسان کٔشیٖرِ منٛز، وۄنۍ چھَنہٕ مُسلمانن تہٕ مُسلمانن ہٕنٛز، وۄنۍ چھَنہٕ اہل الحدیث تہٕ بریلوین تہٕ دیوبندین تہٕ جماعت اسلٲمی ہٕنٛز کتھٕے۔ اَسے قرآن چھُ اکھ۔ تَلہ کتھ کٔرۍتو۔ ملسے کلمہٕ زانٛہہ دِلس سنہِ ہے، حقارت بر زبان کر سُہ انہِ ہے۔ ادٕ پرِ ہے صدقِ دل توبہٕ تقصیر، ملو کوٚر وٲران مُلکہِ کشمیر۔ اتھ پٮ۪ٹھ بنہِ مےٚ الگ موضوع، بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚس یہِ بیان کٔرِتھ۔ اَسہِ چھُ یُتُے غرض، کانٛہہ چھُ لاگان درویش لباس، آسان نہٕ سُہ درویش۔ کانٛہہ لاگان عٲلِم لباس، مولوی لباس، ممبرس پٮ۪ٹھ کھسان، نعت ہیٚچھان پرُن، بیٚیہِ لہر ترٛاوٕنۍ، واقعہ اکھ زٕ پران تہٕ بنیو خطیب۔ اَسہِ چھِ محنت کرٕنۍ واریاہ زیادٕ۔ تُہۍ نہ چھِو جوابٕے ونان۔ یہِ محنت چھَنہٕ مےٚ یوت تنہا کرٕنۍ، یہِ چھِ اَسہِ کرٕنۍ اِکوَٹہٕ، اِکوَٹہٕ رٔلِتھ۔ یِہوٚے چھُ پیغام شاہ جیلان مرکز العلوم الاسلامیہ، ماگری پورہ، کنگن ہال، اچھا بل، اننت ناگ، کشمیر۔ شاہ جیلان سینٹر فار اسلامک سائنسز۔ چونکہ اتھ چھُنہٕ شاہ جیلانس کُن نسبت۔ تۄہہِ چھا توجہ؟ شاہ جیلانن تہِ اوس پوٗرٕ زندگی منٛز یِہے علم تُجمٕژ، اُمت مسلمہ کٮ۪ن افرادن گٔژھ ظٲہِر بٲطِن گژھٕنۍ اصلاح۔ بہٕ اوسُس عرض کران، اصلاحٕچ چھِ ظٲہِر تہِ ضروٗرت، چھا؟ اور ظٲہِر گۄناہ تہِ چھُ خطرناک، سُہ چھُنہٕ لۄکُٹ سمجھُن، مگر بٲطِن گۄناہ ییٚلہِ تتھ مُقابلس منٛز تھاوو، تمہِ ساتہٕ چھُ ظٲہِر گۄناہ کھۄتہٕ خطرناک کُس گۄناہ؟ بٲطِن گۄناہ۔ اور باطن گۄنہو منٛز تہِ چھُس ٹاپس یُس گۄناہ چھُنا، ییٚمہِ ہیوٚر نہٕ گۄنہٕے چھُ، تٔتھۍ چھِ ونان تکبر۔ ہیٚکی نہٕ کانٛہہ کٲنٛسہِ نِچ نظرِ وٕچھِتھ۔ سُہ ٲسۍتن، تٔمِس ٲسۍتن تیٖتۍ گۄناہ، ییٖتۍ کلس منٛز مستہٕ وال چھِ، تیٚلہِ تہِ ہیٚکِس نہٕ نِچ نظرِ وٕچھِتھ۔ نہ، کِتھ پٲٹھۍ ہیٚکِس وٕچھِتھ؟ بلکہِ سُے گۄناہ گار با ایمان گُزریو، ییٚمۍ أمِس نِچ نظرِ وٕچھ، سُہ زن گُزریو بے ایمان۔ کُس آو وٕچھِتھ؟ تو دوستو، تمی کوٚرُم عرض، سٮ۪ٹھاہ فِکر چھِ کرٕنۍ کمِچ؟ راتھ اوس مےٚ بیان، اولیاء کرامن یہِ أسۍ سمجھان چھِ، تِمن منٛز کۄس نِشٲنی چھِ، تہِ چھُ غلط۔ شاہ جیلانن فرمو، ؤلیَس منٛز گژھن 12 نِشٲنی آسنہِ۔ گۄڈٕنِچ نِشٲنی ٲبس کرُن بیٚیہِ سٕنٛدِس۔ پرٛٮ۪تھ کانٛہہ مُسلمان گژھِ آسُن بیٚیہِ سُنٛد عٲب نہ اُچھالن وول، بلکہِ سُہ گژھِ آسُن عٲبس، سوائے نہٕ تٔمۍ سٕنٛدِس عٲبس، ییٚمۍ سٕنٛدِ سۭتۍ نۄقصان واتہِ بیٚیِس۔ تمہِ ساتہٕ چھُ سُہ بیٛاکھ ہُمہِ سٕنٛدِ عٲبہٕ نِش کرُن خبردار۔ کانٛہہ چھُ کٲنٛسہِ مُتعلق سٲزِش بناوان، ییٚمِس پتہ لوٚگ یہِ چھُ سٲزِش بناوان، سُہ ہیٚکہِ تٔمۍ سٕنٛدِس اتھ عٲبس پردٕ تُلِتھ۔ تتٮ۪ن چھِنہٕ تٔمِس یہِ نیت تھاوٕنۍ کینٛہہ، بہٕ کرن یہِ بے پردٕ، نہ، تتٮ۪ن چھِ تٔمِس یہِ نیت تھاوٕنۍ، بہٕ بچاون ہُہ نۄقصان نِش۔ توجہ چھا؟ یِتھ پٲٹھۍ تۄہہِ یی کانٛہہ گرٕ، بہٕ حض کرٕ ہا کورِ تُہنٛدِس ہمسایس سۭتۍ رشتہٕ، یِم حض آے کورِ مانگے، مےٚ ونتہٕ حض یِم کِتھۍ؟ ژٕ چھُکھ کھوژان وننس۔ اتٮ۪ن گژھِ نہٕ کھوژُن۔ اکھ گوٚو منافقت، غلط بیٲنی، نہ۔ بیٛاکھ گوٚو، اگر أمِس چٲنِس ہمسایس منٛز غلطی چھِ، رشتہٕ روزِ نہٕ صحیح، دیندٲری چھنہٕ، تیٚلہِ چھُے نہٕ ژےٚ شریعت منع کران اتٮ۪ن عٲب وننس۔ شریعت چھُے ژےٚ ونان، وٲجِب چھُے اتٮ۪ن أمِس ونُن۔ کیازِ؟ أمِس لگہِ نتہٕ دھوکہٕ۔ پگاہ پیٚیہِ یِہوٚے مسلہٕ کورٹس منٛز، عدالتس منٛز۔ سمجھ آوا؟ ورنہ ہٮ۪کو نہٕ باقٕے صوٗرتن منٛز کٲنٛسہِ ہٕنٛدِس عٲبس پردٕ تُلِتھ۔ سمجھ آوا؟ پتہٕ کرے مےٚ تتہِ کتھ حض حضرت داتا گنج بخش علی بن عثمان ہجویری رحمت اللہ علیہ۔ چھُوا یاد؟ کریم نا راتھ کتھ؟ مےٚ ونیو تِم حض ٲسۍ نایہِ منٛز۔ تٔتھۍ پٮ۪ٹھ پیوٚو مےٚ پتہٕ سُہ واقعہ یاد، سُہ مردٕ زندٕ گژھُن کالہٕ۔ بوٗزِو وۄنۍ تُہۍ، پتہٕ روٗد مےٚ مٔشِتھ، گوٚو مےٚ تتہِ یہِ ونُن۔ داتا گنج بخش لاہوری علیہ الرحمہ ٲسۍ ناوِ منٛز۔ کتھ منٛز؟ راتھ بوٗزوٕ أمۍ سٕنٛدِ دُعا سۭتۍ گوٚو موٚمُت۔ یِہوٚے بُزرگ چھُ نایہِ منٛز، مگر أمۍ چھُ سرِ مُبارکس کوٚرمُت حلق۔ مویہِ مُبارک چھُن سرِ مُبارکس پٮ۪ٹھ حلق چھُ کوٚرمُت۔ یِمن چھِ ٹوٗپۍ سرِ مُبارکس پٮ۪ٹھ۔ واو ووٚتھ تیز۔ یِمو تُج ٹوٗپۍ تھوٚد، تھٲوٕکھ دستہِ پاکن منٛز۔ اتہِ ٲسۍ جوان، یُس یہِ جوٲنی چھےٚ نا، اتھ چھِ کٲشرٮ۪و وٕچھ أکِس مثال، یہِ نا کم کتھٕ چھِ بنایمٕژ کٲشرٮ۪و، یِم زن آفتابٕکۍ پٲٹھۍ روشن چھِ۔ کٲشرٮ۪و ووٚن اکٕے کتھ، دوٚپُکھ، "لۄکچار گوٚو نبہٕ نار۔" نب چھِ ونان کتھ؟ نار گوٚو وُزملن۔ سُہ وُزملن چھُ یوں آئی، یوں چلی گئی سیکنڈس منٛز۔ تِتھے پٲٹھۍ چھِ یہِ جوٲنی یِتھ پٲٹھۍ نیران۔ پتہٕ چھُنہٕ لگان جوٲنی کپٲرۍ درٛاے۔ مگر اتھ لۄکچارس تہٕ نبہٕ نارس منٛز چھُنہٕ أمِس حٮ۪س روزان۔ یہِ چھُ مٲلِس تہِ دَکہٕ، ہمسایس تہِ دَکہٕ، بُزرگس تہِ بے قدری۔ یہِ چھُ أمِس آسان جوٲنی ہُنٛد خم۔ تۄہہِ چھا توجہ؟ اتھ جوانو یاد تھٲیزیو، مےٚ ووٚنمو تۄہہِ ٲدۍ تہِ، بد دُعا گژھِ نہٕ رٹُن، کیازِ کٲنٛسہِ ہُنٛد بد دُعا چھُو نہٕ ضایع گژھان۔ وٕنکیٚس تہِ کرو اکھ کتھ عرض، اگر بٕجرس منٛز یژھان چھِو نا قدر، جوٲنی منٛز کٔرِو تُہۍ باقین قدر، باقین کٔرِو قدر۔ نتہٕ اگر دَکہٕ چھِو نا یژھان پانس دِنۍ بٕجرس منٛز، دَکن چھِو یژھان لگٕنۍ، تیٚلہِ یہِ خۄش چھُو تہِ کٔرِو۔ اتھ نایہِ منٛز ٲسۍ جوان، یِمو حظ لایہِ، یِہنٛدِس سرِ مُبارکس بنوو یِمو مذاق۔ یِم چھِ اکھا یِوان تہٕ لایان، اکھا یِوان تہٕ لایان۔ أمِس کوٚر اللہ پاکن دِلس منٛز الہام۔ کٔمِس؟ داتا گنج بخش لاہوری علی بن عثمان ہجویری علیہ رحمس کوٚر اللہ پاکن دِلس منٛز الہام۔ الہام کوٚرنس، مےٚ گوٚوُے نہٕ گوارٕ یِہٕنٛز ژےٚ سۭتۍ بے ادبی کرٕنۍ، بہٕ کرے اتھ نایہِ اُلٹ پلٹ۔ تُہۍ چھِوا ییٚتۍ؟ وۄنۍ اگر اَسہِ آسہِ اَتٮ۪ن کانٛہہ، گۄڈٕنٮ۪تھ کرِ نہٕ تٔمِس سۭتۍ بیٛاکھ لٔڑکہٕ مذاق، تٔمِس چھِ پتہ بہٕ کرٕ اکھ مذاق، یہِ کرٮ۪م 10۔ تُہۍ چھِوا ییٚتۍ؟ ییٚلہِ وۄنۍ مذاق اَسہِ منٛز کانٛہہ برداشت کرِ تہِ، پتہٕ ییٚلہِ تٔمِس کانٛہہ وَنہِ، "ہو، ژٕ دِ مےٚ حُکمٕے یوت، بہٕ کرن یہِ قتل ییٚتھی۔" یہِ دَپہِ، "مےٚ میلیو موقعہٕ، مےٚ چھُ موقعہٕ غنیٖمت، مےٚ ییٚمۍ مذاق کوٚر، یہِ گوٚژھ قتلٕے گژھُن۔" یِم گٔے شیئاً للہ پرن والٮ۪ن ہٕنٛدۍ سٲنۍ نہ دِل۔ بیٚیہِ چھِ أسۍ دم دِوان اولیاء اللہ کا دامن۔ بہٕ چھُس دپان، وہ ہاتھ میں ہی نہیں آیا ہے تو چھوڑیں گے کیا؟ اولیاء اللہ کا دامن ابھی ہاتھ میں ہی نہیں آیا ہے تو چھوڑو گے کیا؟ کیا چھوڑو گے آپ؟ دامن گوٚو یہِ۔ یِمن ییٚلہِ الہام آو، أسۍ کرو اتھ اُلٹ پلٹ، داتا گنج بخش لاہوری علیہ رحمان کٔڑۍ دستِ مبارک نٮ۪بر۔ عرض کوٚرنس کائنات کہِ خدایا، ییٚلہِ ژےٚ یتھ نایہِ چھُے اُلٹ پلٹ کرنُے، تُہۍ چھِوا ییٚتۍ؟ ییٚلہِ اُلٹ پلٹ چھُے ژےٚ نایہِ، نایہِ مہ کر کینٛہہ۔ یِہِنٛدۍ دِل چھِ بد ہدایت، یِہِنٛدٮ۪ن دِلن چھُنہٕ ہدایت۔ کر یِہِنٛدنٕے دِلن اُلٹ پلٹ۔ سبحان اللہ۔ اتھ پٮ۪ٹھ کتہِ کٔرِو تُہۍ سبحان اللہ؟ تُہۍ سٔنِو، یُتھ دِل بناوُن چھا سہل؟ اللہ۔ اللہ۔ گاندھی جی ین کیازِ ؤنِو "Sit near the saints"؟ دَپیُن فقیٖرن برونٛٹھ کَنہِ ٲسۍ زِ بیٚہوان۔ تُہۍ چھِوا ییٚتۍ؟ مےٚ باسان تُہۍ گٔیوٕ تنگ۔ زُو پَنُن منٛدو۔ بٲری تعالیٰ یِہِنٛدۍ دِلٕے پھِر۔ کیٛازِ؟ یہِ کیٛاہ ییٚتٮ۪ن ووٚتھ یہِ بوے سون تھوٚد۔ تُہۍ چھِو پَتھ کُن دِوان نظر۔ ووٚتھ نا تھوٚد وٕنۍ؟ گۄناہ ما کوٚرُن؟ کیٛازِ ووٚتھ؟ دِلن ووٚن سا کِنہٕ مےٚ ووٚنُس؟ دِلٕے چھُ سورُے۔ ییٚلہِ أمِس أنٛدرٕ دِلن ووٚن، "وَتھ ووٚتھ۔" تَمی چھُ غزالی لیکھان علیہ رحمہ، دِل چھُ بادشاہ، لشکر چھُ جسم۔ لشکر کیٛاہ چھُ؟ تُہۍ آیوٕ جسم ہٮ۪تھ یوٚت، تیٚلی آیوٕ ییٚلہِ گۄڈٕ کُس درٛاو۔ واریاہ بٲے آسان ژیرٕ پورِکۍ، حنفی بٲے، اہل حدیث میٲنۍ بٲے، دیوبندی میٲنۍ بٲے، جماعت میٲنۍ بٲے۔ تُہۍ چھِوا ییٚتۍ؟ تِم آسن گرس منٛز تشریٖف تھٲیِتھ، خۄدا کٔرنکھ یٲری۔ ووٚننکھ نہٕ دِلن مسجد اژُن؟ تۄہہِ چھا توجہ کِنہٕ؟ وَنُن کُس گژھِ؟ دِل بدلیو، کُل بدلیو؟ دِل بدلیو نہٕ، کِہیٖنۍ بدلیو نہٕ۔ تمے چھُ اللہ پاک قرآنِ مجیدس منٛز أکِس مقامس پٮ۪ٹھ فرماوان، وَقَلْبُهُ آثِمٌ۔ یا رسول اللہ، أمِس شخص سُنٛد دِل چھُے گۄناہگار۔ کُس؟ بیٚیہِ جایہِ فرماوان اللہ پاک، غور کٔرۍزیو، اتھ پٮ۪ٹھ نہ چھُنہٕ کانٛہہ کنٹروورسی، کانٛہہ کنفلکٹ کینٛہہ۔ یِم تہِ سکول آف تھاٹس چھِ مُسلمانن اندر، اتھ پٮ۪ٹھ چھُنہٕ اختلاف کینٛہہ۔ قرآن ونان، ان السمع، بے شک کن، والبصر، بیٚیہِ چشمہٕ، والفؤاد، بیٚیہِ دِل، کل اولئک کان عنہ مسئولا۔ اللہ پاکن فرموو نہٕ چشمن ہٕنٛدِس غلط وٕچھنسٕے یوت ہٮ۪مے حساب، نہ۔ اللہ پاکن فرموو نہٕ غلط کنو سۭتۍ بوزنس ہٮ۪مے حساب، یُتُے فرمووُن نہٕ کینٛہہ۔ فرمووُن کنن ہٕنٛدِس تہِ ہٮ۪مے حساب، چشمن ہٕنٛدِس تہِ ہٮ۪مے حساب، دِل کِس تہِ ہٮ۪مے حساب۔ یاد تھٲیِو ییٚتٮ۪ن مسلہٕ۔ خیال آو، مگر أمۍ جوانن مون نہٕ یہِ خیال۔ أمۍ دوٚپُس، "باہر چلے جاؤ۔" کُنہِ تہِ گۄنہُک خیال أمۍ مونُس نہٕ۔ تۄہہِ ووٚنمو مےٚ اوترٕ، اصلاح کتٮ۪ن چھِ؟ سۄ چھِنہ أتھی خٲہِشہِ پٮ۪ٹھٕے۔ أمۍ مونُس نہٕ کینٛہہ۔ یہِ بُرٕ خیال یِنس چھُنہٕ گۄناہ۔ آو تہٕ درٛاو۔ بیٛاکھ گوٚو خیال آو۔ یہِ خیال گنیو، أمۍ دِژ اتھ خیالس جاے۔ مثلاً کٲنٛسہِ آو کٲنٛسہِ کورِ ہُنٛد خیال، أمۍ کوٚر اعوذ باللہ من الشیطان الرجیم تہٕ خیال درٛاو واپس، خیالس دیُتُن نہٕ اتہِ رُکنہٕ کینٛہہ۔ اللہ پاک سٕنٛدِ مدتہٕ سۭتۍ۔ بیٛاکھ جوان چھُ، أمِس آو خیال، خیال ییٚلہِ آس، خیالاتنٕے منٛز گوٚو یہِ أمِس کورِ نزدیٖک۔ خیالاتنٕے منٛز چھُ أمِس سۭتۍ کلام کران، خیالاتنٕے منٛز چھُ أمۍ سُنٛد جسم یہِ وٕچھان۔ اتھ خیالس دوٚپ قرآنن، وَإِن تُبْدُوا مَا فِي أَنفُسِكُمْ أَوْ تُخْفُوهُ يُحَاسِبْكُم بِهِ اللَّهُ۔ اتھ ہٮ۪مے حساب۔ یہِ گۄناہ نہٕ اتھِ یِوان کٲنٛسے۔ فرمونس، اتھ ہٮ۪مے حساب۔ یُس یہِ دِل چھُنہ بِلال صٲب، یہِ چھُنہٕ ژھۄپہٕ کٔرِتھ بیٚہوان۔ دِل چھُنہٕ رُکان۔ تَمے چھُ اَتھ یورَے ترٛاوُن کینٛہہ، یُتھ زَن اَتھ نیٚبرِم اَژِ نہٕ۔ یہِ چھُنہٕ مےٚ موضوع وٕنکیٚس کینٛہہ۔ تَمے ووٚن علمدارن، دوٚپُن، دِل چھُے گٲڑ تَے ہۄکھِ موت تھاوُن، ذِکرِ ہُنٛد پونۍ دِس لَسہِ یوت تَوَے۔ گٲڑ کھالُن دٔریاو منٛز، دریا خۄشکی پٮ۪ٹھ۔ جوانا جواب دِ دریا، ژھٹ ژھٹ کرِ نا، قرار ما یِیَس، what what کرِ نا، بس سمجھ، یتھ دلس نہٕ ذکرِ خدا آسہِ، سُہ دل آسہِ گاہے مشرق، گاہے مغرب، گاہے شراب، گاہے بدکٲری، گاہے سود۔ یتھ دلس ذکرِ ہُنٛد آب آسہِ، سُہ دل چھُ تِتھے پٲٹھۍ قرارس أکسٕے جایہِ، یِتھ پٲٹھۍ گٲڈ تھاوہون آبس منٛز تہٕ تٔمِس یی قرار۔ بزرگو، داتا گنج بخش لاہوری علیہ رحمہ چھُ عرض کران، خدایا، یِہِنٛدۍ یہِ ژٕ اُلٹ پلٹ کرکھ ناوِ، تہِ کر یِہِنٛدنٕے دِلن۔ اللہ، اللہ۔ تُہۍ چھِو یِہِنٛدۍ دِل کۭتیاہ وسیع چھِ آسان۔ کمن ہٕنٛدۍ؟ کُتُبن اندر آمُت، توٚتام گُزریو نہٕ تِمو جوانو منٛز کٕہٕنۍ جوان، یوٚتام نہٕ تِمو ساروٕے داتا لاہوریس سۭتۍ بیعت کٔر تہٕ اکھ اکھ بنیو تِمو منٛز ولی۔ یہِ واقعہ تھٲیِو تُہۍ نظرن منٛز۔ ؤنِو، میانہِ کنہِ چھُ خدا، ہٮ۪کوا وۄنۍ أسۍ ؤنِتھ، اولیاء کا دامن نہیں چھوڑیں گے؟ چھا اتھس منٛز سُہ؟ تہرٕے حظ چھنہٕ، ختمِ شریفٕے یوت چھُنہٕ۔ نہ، نہ، نہ۔ عمل سے زندگی بنتی ہے جنت بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہِ کٔر مےٚ راتٕچ کتھ، گٔیے مٔشِتھ، تٔتھۍ پٮ۪ٹھ کوٚرُم عرض۔ مےٚ باسان تُہۍ گٔیوٕ تنگ۔ ہیٚکیٛاہ وۄنۍ ولی بیٚیہِ سٕنٛدِس عٲبس پردٕ تُلِتھ؟ یُس اہل اللہن ہٕنٛدِ محبتٕکۍ دم آسہِ دِوان، پتہٕ آسہِ بیٚیہِ سٕنٛدۍ عٲب اُچھالان۔ ہاں؟ تلہ کتھ کٔرِو۔ بوز حدیث پاک، ابو داؤدُک حدیث۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پننہِ پننہِ جایہِ عزت، چھا؟ ییٚتہِ زن آسہِ ژیرٕ پورِ، مطلب دُنیٲوی لحاظہٕ غریٖب سے غریٖب تر، تس تہِ چھُ پننہِ جایہِ۔ چھُس نا؟ یہِ چھُ سون ماحول، اسہِ بنوو عزتُک کرائٹیریا دُنیا۔ ییٚمِس گٲڑۍ تٔمِسٕے عزت، ییٚمِس نوکری تٔمِسٕے عزت، ییٚمِس مکان تٔمِسٕے عزت۔ مگر قرآنن پھیُر سٲرسٕے اتھ سانہِ فکرِ آب۔ قرآنن دوٚپ، چٲنۍ فکر میٲنِس کلامس خلاف۔ قرآنن دوٚپ، "إن أكرمكم عند الله أتقاكم۔" فرمووُن، ژٕ کر، کس چھُے عزت کرُن؟ گاڑِ وٲلِس چھُیا کرُن، نوکری وٲلِس چھُیا کرُن، مالہٕ وٲلِس چھُیا کرُن، مکانہٕ وٲلِس چھُیا کرُن، منسٹرس چھُیا کرُن، سیاست دانس چھُیا کرُن؟ نا، نا، قرآن دپان، مےٚ نِش چھُے تٔمِس زیادٕ عزت تۄہہِ منٛز، ییٚمِس زیادٕ تقویٰ آسہِ۔ گوٚو عزتُک معیار کیٛاہ؟ کِنہٕ دُنیا؟ ژیرٕ پورِ آسہِ کانٛہہ غریٖب سے غریٖب تر، تس چھُنا عزت؟ چھُنا؟ سٲری بوٗزِو، خاص کر بوٗزِو تِم یِم کٲنٛسہِ تہِ مولوی صٲبس خلاف چھِو سٲزشہِ کران۔ ڈسٹربنس ما گٔے؟ تنگ ما گٔیوٕ؟ توجہ، توجہ۔ نہ چھِ مےٚ تُہنٛز رۄپَے ضروٗرت، نہ چھِ مےٚ تُہُنٛد بتہٕ ضروٗرت۔ مےٚ چھُ ضروٗرت تُہُنٛد توجہ۔ بس، بس۔ دُنیا چھُ حاجتن ہُنٛد۔ عام کتھا ونان، بادشاہس پٮ۪وان سٕژنہِ ہُنٛد، چھُنہ؟ سُہ کُس انسان چھُ ییٚمِس نہٕ مدتُک پیٚیہِ ضروٗرت؟ چھا کانٛہہ؟ ترٛا تُہۍ تہِ ؤنِو اَپٲرۍ۔ چھا کانٛہہ؟ کٕہٕنۍ چھُنہٕ۔ کٕہٕنۍ چھُنہٕ۔ ما چھُ کانٛہہ؟ تھٲیِو وۄنۍ نظر۔ ابو داؤدُک حدیث، بہٕ کرے مفہوم عرض، ییٚمِس عربی متن آسہِ ضروٗرت، اختتامس پٮ۪ٹھ مِلہِ مےٚ، بہٕ دِمس متن۔ ابو داؤد کہِ حدیثُک مفہوم، نبی لولاکو فرمو صلی اللہ علیہ وسلم، فرمو تاجدارِ مدنین، یُس کٲنٛسہِ شخصس تتٮ۪ن کرِ بے عزت، ییٚتٮ۪ن تٔمِس عزت آسہِ، پتہٕ ییٚمہِ ساتہٕ أمِس شخصس آسہِ تنہا خداے سٕنٛدِ مدتٕچ ضروٗرت، ییٚتٮ۪ن أمِس سٲری ترٛاوَن، خدایس منگہِ تمہِ ساتہٕ مدد۔ خدا دپان، نبی لولاک، حدیثُک مفہوم ابو داؤد، ہتا میٲنِس بندس بے عزت کرن والیو، از ٲسٕے مدتٕچ ضروٗرت، مگر مےٚ چھُے پانس پٮ۪ٹھ لٲزم کوٚرمُت، یُس کٲنٛسہِ تتٮ۪ن کرِ بے عزت، ییٚتٮ۪ن تٔمِس عزت آسہِ، خداے ترٛایس تنہا پتھر تمہِ ساتہٕ، ییٚمہِ ساتہٕ تٔمِس خداے سٕنٛدِ مدتٕچ آسہِ ضروٗرت۔ تنہا ترٛایس خدا، پھینک دو اس ظالم کو۔ أمۍ کوٚرا میٲنِس بندس بے عزتی؟ اہل الحدیث برادری تالہِ پٮ۪ٹھ، دیوبندی برادری تالہِ پٮ۪ٹھ، بریلوی برادری تالہِ پٮ۪ٹھ، جماعت اسلامی برادری تالہِ پٮ۪ٹھ، مگر جوانا مےٚ دِ جواب، تلا ؤنِن کُس ژیرٕ پوریُک بُزرگ چھُ خۄش؟ دپان مےٚ حض کرن گامٕکۍ جوان عزت، مےٚ حض کرن گامٕکۍ جوان قدر، مےٚ برٛیٖٹھۍ کِنۍ حض جوان پکن کینٛہہ۔ تلا ؤنِن اکھ ژیرٕ پوریُک مول، بہٕ چھُس اولادس مکمل خۄش۔ نہیں، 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 نہیں۔ تیٚلہِ مالہِ آسن تِتھی ہا کیرن، ٹنٛگ ژوٗنٛٹھۍ پپن ژیرن سۭتۍ۔ ماجہِ کورِ کٔرِتھ اتھٕ واس نیرن، دۄہ دین برن گٲرن سۭتۍ۔ خۄش یی نہٕ حقس یہِ دُنیا لوٗرن، تیٚلہِ مالہِ آسی واندر راج۔ کتھ سمجھزیو۔ یہِ کرو أسۍ أتھی اختتام تہٕ أسۍ پکناوو پنٕنۍ کتھ برونٛٹھ۔ ژیر ما گوٚو؟ تنگ ما گٔیو؟ اللہ اللہ، تفاسیرن منٛز چھُ آمُت۔ تُہۍ چھا ییٚتہِ؟ أکۍ پیغمبرن علیہ السلامن تھوو أکِس مقامس پٮ۪ٹھ تشریف۔ ریٚیہِ آے، ریٚیہِ۔ کرٛہِنۍ ریٚیہِ نہٕ۔ یۄس سۄ ریٚیہِ چھِنہ ٹۄپھ دِوان، دگ تُلان۔ اَنٛدٕ ریٚیہِ۔ امی ریٚیہِ واتنو پیغمبرس تکلیف۔ پٔتمیو انبیاء منٛز علیہ السلام۔ پیغمبر علیہ السلامن دیُت حکم، یہِ ریٚیہِ اول زٲلِو۔ ریٚیہِ اول ییٚلہِ زولُکھ، وحی آیہِ، اللہ پاکن فرمونس، اے میانہِ پیغمبرا، ژےٚ واتنایے اکہِ ریٚیہِ تکلیف، ژےٚ کیوزِ کٔرتھن اکھ اُمت تباہ؟ بوٗزِو مالٮ۪ن دِل پھٕٹراون والیو، بوٗزِو ماجن دِل پھٕٹراون والیو، بوٗزِو ہمساین بے قدر تہٕ دِل پھٕٹراون والیو، بوٗزِو بُزرگن دِل پھٕٹراون والیو۔ فرماوان پیغمبرس گٔے ییٖژ ندامت، ییٖژ ندامت، 200 ؤرین اوس پیغمبر ودان۔ اتھ أکِس اجتہادی خطاہس۔ کٔژن ہتن؟ وۄنۍ دپکھ ژٕ مولوی صٲب اتھ نُکتس بیان کرنس تہٕ وٕنکٮ۪ن کِس موضوعس کیٛاہ چھُ پانہٕ ؤنۍ ریلیشن، کیٛاہ تعلق چھُ؟ بوز۔ اصل ٲس راتھ کتھ چلان بیٚیہِ سٕنٛدِس عٲبس متعلق پردٕ۔ بیٚیہِ سُنٛد عٲب سمجھِو پنُن عٲب، یِتھ پٲٹھۍ پنُن عٲب برداشت گژھیو نہٕ کینٛہہ، دوٗر کٔرِو پانس نِش، تِتھے پٲٹھۍ کٔرِو، اُچھٲلِو مہٕ۔ بوٗزِو اصل کیٛاہ مقصوٗد چھُ میون۔ ییٚلہِ کٲنٛسہِ ہُنٛد عٲب اُچھالو، تٔمِس کیٛاہ پھٕٹہِ؟ دِل پھُٹُن گوٚو قتل کرنہٕ کھۄتہٕ خطرناک۔ قتل گوٚو تہٕ اکی لٹہِ گُزریو، ییٚمِس دِل پھُٹ، تٔمِس چھُ دۄہس 10 لٹہِ ژلان نیٖرِتھ، وٲے خۄدایہِ، وٲے خۄدایہِ۔ تَلہ کتھ کٔرِو۔ گوٚو قتلہٕ کھۄتہٕ خطرناک دِل پھُٹراوُن۔ ہُمۍ کرے ریٚیہِ قتل۔ 200 ؤرین اورُن عشق۔ تلہ أسۍ وٕچھ، أسۍ کۭتیاہ قتل کران دۄہس۔ چلاوو گٲڑۍ تہٕ بیٚیہِ سُنٛد دِل پھٕٹراوو، گژھو باغس منٛز تہٕ بیٚیہِ سُنٛد دِل پھٕٹراوو، کھژو ممبرس تہٕ بیٚیہِ سُنٛد دِل پھٕٹراوو، اژو کٲنٛسہِ ہُنٛد گرٕ تہٕ بیٚیہِ سُنٛد دِل پھٕٹراوو۔ غلط ونان؟ دِل چھی عرشِ اعلیٰ، اتھ منٛز چھی حق تعالیٰ۔ دِلا چھی سمندر، اتھ منٛز چھی لال جوہر۔ پننِس دِلس تہِ کر رٲچھ، بیٚیہِ سٕنٛدِس دِلس تہِ کر رٲچھ۔ وۄنۍ چھِ بُزرگو أزِچ کتھ۔ کیٛاہ چھِ؟ تۄہہِ ما کھٔژ نِندٕر؟ چونکہ مےٚ چھِ پگاہ منہاج القرآن انٹرنیشنل، پگاہ چھُ ولادت حضرت مولا علی کرم اللہ تعالیٰ وجہہ الکریم۔ تتھ تناظرس منٛز چھِ پگاہ کانفرنس۔ چونکہ پریپریشن چھِ کرٕنۍ، تمہِ خٲطرٕ چھُ لیکچر بناوُن، مضموٗن بناوُن، موضوع بناوُن۔ اور پگاہ شامس چھُ اِمو، اچھول اِمو، مولود النبی صلی اللہ علیہ وسلم۔ پتہٕ چھُ پگاہ شامسٕے وسُن بارہمولہ ژیٖرۍ انشاءاللہ، دۄن دۄہن پٮ۪ٹھ۔ برٛٮ۪سوارِ دۄہ گژھِ اَسہِ مُلاقات انشاءاللہ۔ شاید نوگام۔ برٛٮ۪سوارِ دۄہ شامس کرو أسۍ نوگام مُلاقات، جمعہ دۄہ شامس کرو کھارپورِ، کھارپورِ انشاءاللہ۔ ییٚتٮ۪ن چھُنہ کھارپور، ہیٚرٕ کنہِ، اندوٗ کِنۍ۔ تہٕ اس لیے ہٮ۪کہٕ نہٕ بہٕ ییٚتہِ زیادٕ ٹایم دِتھ کینٛہہ۔ البتہ کتھ کرٕ بہٕ شروع۔ أزیُک موضوع چھُ، تتھ چھِ عربیس منٛز ونان زنا۔ تہٕ أسۍ ونو وۄنۍ زبٲنۍ سۭتۍ بدکٲری۔ اونچا کہیے۔ ییٚتہِ وس واریاہ تحریٖک۔ شراب بند کرو۔ ڈرگس بند کرو، وہ کرو، یہ کرو، یہ کرو، وہ کرو۔ أسۍ تہِ چلاوو اکھ تحریٖک کُٹھاڑس منٛز۔ چھُنہ ٹھیٖک؟ مگر أسۍ کرو پننہِ پانہٕ پٮ۪ٹھ شروٗع۔ صحیح چھا غلط؟ اللہ اللہ، خبر دٔچھُن دوٚر کیازِ چھُ مےٚ اوترٕ پٮ۪ٹھ کمزور آسان؟ آز تہِ چھُ کمزورٕے۔ کتھ کرو شروٗع۔ یُس یہِ موضوٗع چھُنہ أزیُک، یہِ کوٚر مےٚ ٲدی ارادٕ۔ یہِ گژھِ تقریٖباً دۄن ژۄن پروگرامن منٛز بیان، کیازِ اتھ چھُنہٕ اکُے گوشہِ کینٛہہ۔ آز کرو بیان تھوڑا، چھُنہ ٹھیٖک؟ پتہٕ کرو نوگام مزید بیان، پتہٕ کرو کھارپورِ منٛز، تمہِ مزید پکو پتہٕ انشاءاللہ۔ گۄڈٕنِچ کتھ یۄس بہٕ تۄہہِ چھُس یژھان باوُن، انسانس یۄس فطرت چھےٚ نا، تَلہٕ کتھ کٔرِو، انسانس چھُ اصلی فطرتس منٛز حیا، چھُ أمِس تورے سۭتۍ۔ کتھ منٛز؟ فطرت دی نہٕ زٕہٕنۍ اجازت زنا بدکٲری کرنس۔ فطرت مانی نہٕ۔ کیٛاہ چھُس بہٕ عرض کران؟ فطرت نہ، فطرت مانی نہٕ۔ مانی نہٕ فطرت غلط کرُن۔ کتھ سمجھزیو۔ مانی نہٕ فطرت غلط کرُن۔ سیدنا آدم علی نبینا علیہ الصلوۃ والسلام، ییٚتہِ چھِ اَسہِ تشریف تھٲوِتھ ماگری پوٗرِکۍ تِم مہمان، یِم بقیہ بستین ہٕنٛدۍ مہمان چھِ، تِم آے برونٛٹھ کُن۔ تہٕ چونکہ یِم آیہِ لیٹ، وۄنۍ چھِ یِمن ماگری پورِ کٮ۪ن مہمانن تہِ گُزٲرِش، یِم اَنن برونٛٹھ کُن تشریف۔ اَسہِ اَننٲے سٲری مہمان حض برونٛٹھ کُن۔ مہمانس چھِ اللہ پاک سٕنٛز، حضور علیہ الصلوۃ والسلامن ہٕنٛز قدر چھَنا؟ مےٚ باسان تُہۍ گٔیوٕ ڈسٹرب۔ ہاں؟ فطرتس منٛز چھُ انسانس حیا۔ کیٛاہ؟ فطرتس منٛز۔ فطرتس منٛز چھُ انسانس حیا۔ آدم علیہ السلام چھِ جنتس منٛز، حوا علیہ السلام تہِ چھِ تشریف فرما جنتس منٛز۔ ولا تقربا هذه الشجرة۔ اے آدم، اے حوا، اتھ کُلِس نزدیٖک گٔژھزیو نہٕ کینٛہہ۔ تمہِ کُلیُک میوٕ کوٚر تِمو تناول۔ قرآن مجید چھُ بیان کران، بسم الله الرحمن الرحيم۔ فلما ذاقا الشجرة بدت لهما سوآتهما۔ اللہ پاک فرماوان، ییٚلہِ یِمو امہِ کُلہِ کہِ فصلُک مزٕ چوٚکھ، تہٕ یِہنٛدۍ جسمِ اطہر سپٕدۍ بے پردٕ۔ جنتس منٛز روٗد نہٕ یِمن جسمِ پاکس پٮ۪ٹھ پردٕ۔ قرآن ونان، وطفقا يخصفان عليهما من ورق الجنة۔ اگر نہٕ فطرتس منٛز انسانس حیا آسہِ ہا، تیٚلہِ کرہن نہٕ تنہا جنتس منٛز آدم و حوا شرم محسوس کینٛہہ، عار محسوس کینٛہہ۔ اگر نہٕ حیا فطرتس منٛز آسہِ ہا، یِمو کیٛاہ کٔر کٲم؟ ییٚلہِ بے پردٕ سپٕدۍ، اللہ اکبر، ییٖژ گٔے شرم محسوٗس، یوٗت گوٚو عار محسوٗس، کیٛازِ فطرتس منٛز چھُ حیا۔ قرآن دپان، جنتہٕ کیو کُلیو ہٕنٛدیو پنہٕ ؤترو سۭتۍ چھُپٲے یِمو پنٕنۍ سترٕکۍ مقام۔ اتٮ۪ن اوس نہٕ ظٲہرس منٛز ترٛیٚیِم، مگر یہِ ٲس فطرتس منٛز حیا۔ تٔمۍ فرموو ابو سعید خدریَن رضی اللہ تعالیٰ عنہ، فرمووُن، اے وقتٕکۍ جوانو، چاہے پانس چھُکھ اہل حدیث ونان، چاہے پانس چھُکھ بریلوی عاشق نبی ونان، چاہے پانس چھُکھ دیوبندی ونان، موحد، چاہے پانس چھُکھ ونان جماعت اسلامی، نا، نا، کالجس منٛز چھُے نہٕ حیا، حیِچ ژادر، شرمہِ ہٕنٛز ژادر روزان برابر کینٛہہ۔ مگر نبی لولاکس متعلق ابو سعید خدری فرماوان، حدیثُک مفہوم صحیح حدیث، فرماوان تمہِ زمانہٕ، از برونٛٹھ 1400 ؤری، تمہِ وقتٕچ انہرِش کوٗر تہِ ٲس نہٕ تیوٗت حیا کران، یوٗت حیا نبی لولاک اوس کران۔ تمے بوٗزوٕ بُزرگو، حدیثُک مفہوم نبی لولاکو فرمو، بٲژ زٕ ییٚلہِ پانہٕ ؤنۍ قریب گژھن، حلال چھُکھ، فرض چھُ خاندارس خاندارنہِ ہٕنٛدۍ جنسی حقوق پوٗرٕ کرٕنۍ، خاندارنہِ تہِ چھُ فرض مردٕ سٕنٛدۍ جنسی حقوق پوٗرٕ کرٕنۍ۔ ییٚلہِ یِم تنہٲیی منٛز نزدیٖک گژھن، زٕے چھِ، حلال تہِ چھَس، مۄہر تہِ چھُن دیُتمُت، اعلان تہِ چھُ نِکہٕ گوٚمُت، گواہ تہِ چھِ، دستخط تہِ چھِ، خطبہٕ تہِ آو پرنہٕ، ایجاب و قبول تہِ گوٚو، تنہا چھِ دۄشوے۔ نبی لولاک چھُ یوٗت باحیا، فرماوان، میانہِ اُمتیا، یُتھ نہٕ امہِ ساتہٕ تہِ سٲری پلو نٮ۪بر کڑکھ کینٛہہ۔ امہِ ساتہٕ تہِ تھٲیزِ پردٕ پننِس جسمس۔ بوٗزوٕ گُلمرگس منٛز حیِچ ژادر تار تار کرن والیو جوانو، پھر نعرہ لگانے والو جوانو، یہاں کیا چلے گا نظام مصطفیٰ؟ ژٕ چھُکھا نظام سمجھان یِہوٚے کہِ ییٚتہِ اسلٲمی حکوٗمت، شراب چمو پتہٕ کھُلے عام، ناجٲیز کرو پتہٕ کھُلے عام، سوٗد کھٮ۪مو پتہٕ کھُلے عام؟ نہیں، نہیں، نظام مصطفیٰ چھُ ونان، زٲنِیَس چھُ حد، زٲنِیَس چھُ سزا۔ کون سا اسلام میرے بھائیو؟ کہاں کا اسلام؟ سب لوگ ٹھیکیدار بن چکے ہیں، چوکیدار کوئی نہیں۔ کون سا اسلام؟ حدیثس منٛز بوٗزِو مےٚ کیٛاہ چھُ پوٚرمُت، مےٚ پیوٚو ییٚتھی یہِ حدیث یاد۔ ٲدۍ پوٚرُم نہٕ کینٛہہ، از برونٛٹھ چھُم تقریباً 600-700 ؤری پوٚرمُت۔ حدیث بیٚیہِ چھُم یاد کتٮ۪ن چھُم پوٚرمُت۔ مٹن پوینٹس پٮ۪ٹھ، گاڑِ منٛز۔ عیشمُقام پٮ۪ٹھ اوسُس بسان۔ اتھ منٛز چھُم پوٚرمُت، نبی لولاک فرماوان حدیثُک مفہوم، ییٚلہِ ژٕ خاندارنہِ نزدیٖک گژھکھ، جانور سٕنٛدۍ پٲٹھۍ گٔژھۍ زِ نہٕ عُریانٕے کینٛہہ۔ یہِ چھُ جانور آسان یُس امہِ آیہِ صحبت چھُ کران۔ تۄہہِ کھٔژوٕ نِندٕر شاید۔ ہے ہے۔ رۄپیو سۭتۍ بنہِ نہٕ کانٛہہ اِنسان۔ گاڑیو سۭتۍ تہٕ کنکریٹ بلڈنگو سۭتۍ بنہِ نہٕ کانٛہہ اِنسان۔ یِتھ پٲٹھۍ واٹر چھُ واٹر، ساینس پرن وٲلۍ چھِ ونان واٹر مالیکیولز۔ تی چھِوا ونان؟ اگر یِہوٚے آب کمپاؤنڈ بنہِ، تُہۍ چھِوا ییٚتہِ؟ مثلاً لیٚمب چھِ لیٚمب، تتھ منٛز تہِ چھُنہٕ آب آسان، تتھ چھا ونان کانٛہہ آب؟ تتھ ونیا کانٛہہ تریش؟ أسۍ دپو یہِ تے چھُ آبٕکۍ پٲٹھۍ پتلا، باریٖک، تر، بہاو۔ یہِ کیٛازِ نہٕ آب؟ دپان اتھ گٔے مالیکیولز ختم۔ اتھ گٔے مالیکیولز، یہِ روٗد صرف یہِ کمپاؤنڈ، یہِ روٗد نہٕ واٹر کینٛہہ۔ وارٕ بوٗزِو، ییٚمِس انسانس منٛز انسٲنی صفات گژھن ختم، یِتھ پٲٹھۍ واٹرس گٔے مالیکیولز ختم، سُہ بنیو کمپاؤنڈ، یِتھے پٲٹھۍ ییٚمِس انسانس انسٲنی صفات گژھن ختم، یہِ آسہِ سُہ ہوٗن، نتہٕ آسہِ دٔرِندٕ، نتہٕ آسہِ ہاپُت، نتہٕ آسہِ بندر۔ بندر گوٚو سُہ یُس بیٚیِس چالہِ سۭتۍ دھوکہٕ دِیہِ۔ پوٚز چھُ آسان چالاک حض، دانا نہٕ، دانا گوٚو رُت۔ چالاک چھُ آسان خۄد غرض۔ پوٚز چھُ آسان چالاک، سُہ گوٚو یُس بیٚیِس دھوکہٕ دِیہِ چالہِ منٛز۔ یُس انسان بیٚیِس دھوکہٕ دِیہِ، سُہ چھُ شکلہِ انسان، عملہِ چھُ پوٚنٛز۔ یُس انسان بیٚیہِ سٕنٛدِس حقس دی تھپھ۔ حضرت امیر کبیر میر سید علی ہمدانی بڈبل رحمت اللہ فرماوان، کٲشرِو نصیحت کرو۔ فرماوان، اصحاب کہفن پوٚک ہوٗن پتہٕ پتہٕ، سُہ گژھِ جنتس۔ کیازِ تِم ٲسۍ اصحاب کہف اولیاء اللہ۔ ہوٗنۍ کوٚر اولیاء اللہن سۭتۍ محبت۔ چونکہ اولیاءن سۭتۍ محبت کرُن چھُ انسان سُنٛد صفت۔ ہوٗنِس منٛز آو انسان سُنٛد صفت۔ اللہ پاکن فرمونس، شکل دِمے انسان سٕنٛز، جنتس تراوتھ۔ امیر کبیر فرماوان، یِتھے پٲٹھۍ یُس انسان ٲسِتھ بیٚیہِ سٕنٛدِس حقس دی تھپھ، یہِ بیٚیہِ سٕنٛدِس حقس تھپھ دیُن چھُنہٕ انسان سُنٛد صفت کینٛہہ، یہِ چھُ ہوٗنۍ سُنٛد صفت۔ فرماوان، یِتھ پٲٹھۍ ہُہ ہوٗن بنہِ انسان تہٕ جنتس یی تراونہٕ، تِتھے پٲٹھۍ بنہِ یہِ بیٚیہِ سٕنٛدِس حقس تھپھ دِوان وول، قیامتُک دۄہ بنایس اللہ پاک ہوٗنۍ سٕنٛز شکل، پتہٕ ترایس جہنمس۔ تمے کوٚر مےٚ عرض، شکلہِ چھُس انسان، مگر انسانیت نِش بے خبر۔ مےٚ چھِ پتہ، بہٕ چھُس پینٹہٕ سۭتۍ انسان، بہٕ چھُس ٹوپہِ سۭتۍ تہٕ چۄگہٕ سۭتۍ انسان، بہٕ چھُس گاڑِ سۭتۍ انسان۔ ایسا نہیں ہے۔ انسان چھُ صفاتو سۭتۍ انسان۔ کمو سۭتۍ؟ تمے درٛاو شاہ عبدالعزیز محدث دہلوی، سٲری پٔرِو رحمت اللہ علیہ۔ جمعہ دۄہ اوس جامع نیران، پنُن طالب علم اوسُس سۭتۍ آسان، محب اوسُس خٲدِم سۭتۍ آسان۔ أمی کوٚرنس عرض، حضرت، تُہۍ ییٚلہِ جامع چھِو تشریف نِوان، تُہۍ چھِو پردٕ تھاوان یِتھ پٲٹھۍ، اتھ کیٛاہ وجہ؟ فرمونس، مہ کر سوال، مہ کر سوال۔ عرض کوٚرُن، نہ حض، مےٚ ؤنِو اتھ کیٛاہ وجہ؟ أمۍ تُج یہِ ژادر تہٕ ترٛٲونس پٮ۪ٹھ، ییٚلہِ پٮ۪ٹھٕے یٲژ ترٛٲونس۔ تھوٚد تُجنس تہٕ دوٚپنس، ترٛاو وۄنۍ نظر۔ یہِ چھُ پٔنٛزۍ وٕچھان، یہِ چھُ ہاپت وٕچھان، یہِ چھُ ہوٗنۍ وٕچھان، انسان چھُنہٕ وٕچھان کٕہٕنۍ۔ فرمونس، مےٚ چھُے خۄداین گاش دیُتمُت، مےٚ چھُے تٔمۍ یہِ صلٲحیت دِژمٕژ، یُس انسان اورٕ چھُ یِوان، یُس صفت تٔمِس منٛز غٲلب چھُ آسان، اگر سُہ بیٚیہِ سُنٛد حق آسہِ کھٮ۪وان، مےٚ چھے تٔمۍ سٕنٛز ہوٗنۍ شکل اَتھِ یِوان۔ اگر سُہ بیٚیہِ سٕنٛدِس تھپھ آسہِ دِوان، مےٚ چھے تٔمۍ سٕنٛز ہوٗنۍ شکل اَتھِ یِوان۔ تَمے چھُسے بہٕ پردٕ تھاوان، مےٚ گوٚژھ نہٕ اَتھے یُن کینٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ بہٕ وَنہٕ ہا کَتھ نا، تُہۍ دٔپِو شاید چھُ یہِ ظٲہِر بٲتِن وَنان، اس لیے وَنو نہٕ کینٛہہ۔ ییٚتہِ چھُ جوان اَکھ بِہِتھ نا، ییٚتہِ حض جوان اَکھ بِہِتھ۔ سُہ کیٛازِ چھُ بِہِتھ؟ سُہ کیٛاہ چھُ کران؟ تہٕ اَسہِ ما تَگہِ وَنُن، أسۍ ما ہٮ۪کو ؤنِتھ؟ گۄناہ۔ اللہ اکبر۔ خدا کٔرِن پرٛٮ۪تھ کٲنٛسہِ مےٚ سان اصلُک ہدایت۔ تنگ ما گٔیوٕ؟ نِندٕر ما کھٔژ؟ گوٚو انسانس چھُ فطرتس منٛز حیا۔ وۄنۍ ما آسہِ کٲنٛسہِ ٲدِ پٮ۪ٹھ دِلس منٛز ووٚتھمُت خیال، ہے، کتہِ آسہِ ہوٗنۍ شکل، کتہِ آسہِ خنزیٖر شکل؟ تُہۍ چھِوا ییٚتۍ؟ اس لیے پرٕ بہٕ گۄڈٕ حدیثے تہٕ ادٕ پکناوو کتھ برونٛٹھ۔ گۄڈٕ پرو حدیثے۔ تُہۍ چھِوا ییٚتۍ؟ حدیثے پرو گۄڈٕ۔ اللهم سيدنا محمد وعلى آل سيدنا